united. We are united. To take pledge. To take pledge. Under. Under. Nasha Mukt Bharat Abhiyan. Nasha Mukt Bharat Abhiyan. To make. To make. Not only. Not only. Our community. Our community. Family. Family. Friends. Friends. But ourselves. But ourselves. Drug free. Drug free. Because. Because. Change starts from. Change starts from. Within. Within. So. So. Pledge together. Pledge together. To make. To make. Drug free. Drug free. I pledge that. I pledge that. I will take. I will take. All efforts. All efforts. In my capacity. In my capacity. To make. To make. India. India. Drug free. Drug free. Thank you. نہ، مےٚ ووٚن یِمن دمالہِ پٮ۪ٹھ کٔرِو سا تُہۍ سترگُنٛڈ تام۔ محترم چیئرمین صٲب محمد رمضان ڈار صٲب، تُہۍ چھِو مانوَلَس سرپنچ مگر چیئرمین پنچایت سسٹم بلاک آگپورَس۔ اَسہِ ووٚن یُس نشہ مُکت پروگرام چھُو تُہۍ کران، یہاں یہ بات کریں لوگ کے سامنے۔ ہاں، ہاں۔ تُہۍ چھِو کران نشہ مُکت یِم پروگرام، حلف چھِو تُلان۔ ہاں۔ تۄہہِ کَپٲرۍ کَپٲرۍ کوٚروٕ یہِ کنٹرول؟ کیٛازِ نوجوانَن منٛز چھِ زیادٕ بڑان یہِ ڈرگس؟ بہٕ چھُس یہِ بار بار وَنان، گرام سبھا ٲسِن یا منتھلی میٖٹِنٛگ ٲسِن، ٹُڈے، یعنی کہِ راتہٕ پٮ۪ٹھ آز تانٮ۪تھ یُس زَن بیک ٹُو وِلیج فِفتھ چلان چھُ، ایز پٔر گورنمنٹ آرڈر مُطابِق اور پننہِ بلاک کہِ طرفہٕ مُطابِق، کہِ بہٕ چھُس ایویر کران ہمیشہِ اَتھ منٛز جوان تہِ کہِ ڈرگسَس نِش روٗزِو سا دوٗر، یُس زَن بہٕ اَمہِ برونٛٹھٕے اوسُس وَنان حال حالٕے وٕنۍ پننِس سپیٖچَس منٛز کہِ یہِ مُہِم روزِ چالوٗ۔ اور تَمہِ پَتہٕ یُس زَن بہٕ جوانَن چھُس کران گُزارِش، مےٚ ووٚن، اَمہِ نِش روٗزِو سا مُبرا، یعنی کہِ اَمہِ نِش روٗزِو دوٗر۔ تُہۍ لٔگِو سا آوٕرۍ کَتھ کُن؟ ایجوکیشنَس کُن، سپورٹسَس کُن، پنٛنِس صحتَس کُن۔ تہٕ یِمَن فروعی یِم چیٖز آسَن، بِدعت اِسلامَن تہِ تہٕ گورنمنٹ کہِ آرڈر مُطابِق تہِ، کہِ جناب عالی، یِمَن چیٖزَن نِش روٗزِو دوٗر اور پنٛنہِ صحتُک تہِ تھٲیِو خیال، سپورٹسُک تھٲیِو خیال، ایجوکیشنُک تھٲیِو خیال۔ یِمَن چیٖزَن پٮ۪ٹھ چھُس بہٕ فوکس دِوان دۄہَے دۄہَے روزان اور بہٕ روزٕ وَنان تہِ۔ یہِ بیک ٹُو وِلیج 5 اصلی مُدعا تہٕ مقصد کیٛاہ آسان یہِ بیک ٹُو وِلیج یِمن سبھاہن ہُنٛد؟ آ، بیک ٹُو وِلیج یُس زَن یہِ پروگرام چھُ by the Government of India and along with UT, LG, governor صٲبنہِ طرفہٕ، ڈسٹرکٹ ایڈمنسٹریشن، مطلب all the higher authority departments۔ مقصد چھُ اَمیُک آسان کہِ لوٗکھ یِن، لوٗکھ کٔرِن پارٹِسِپیٹ۔ یِم زَن کنسٔرن ڈپارٹمنٹس آسان، تِم آسان اَتٮ۪تھ۔ لُکن نِش چھُ سوال رَٹُن، جواب دیُن، چاہے میں ہوں، چاہے BDC ہو یا چاہے DDC ہو یا کسی ڈپارٹمنٹ کا، چاہے AE ہو یا R&B یُک ٲسِن، PH یُک ٲسِن، ایجوکیشن ٲسِن، آل دی ڈپارٹمنٹس۔ أسۍ چھِ جواب دِتھ لُکن نِش، مگر ییٚمہِ ساتہٕ لُکھ سوال آسان کران، تِم گژھن سُہ سوال کرٕنۍ یُس جنرل پبلک خٲطرٕ فروٗٹفُل آسہِ، یُس فٲیدٕ مند آسہِ۔ یُس فٲیدٕ مند آسہِ۔ محترم ڈار صٲب، یِم GPDP لگان چھِ، گرام پنچایت ڈیولپمنٹ پروگرام چھِ آسان، تَتھ منٛز چھِ وۄنۍ یِوان کلاس 4 تہٕ کانٛہہ کانٛہہ مُلٲزِم، اکثر چھِ آسان ڈپارٹمنٹ سٲری، مطلب، تَتھ منٛز ایبسنٹ، یعنی کہِ غٲر حٲضِر آسان۔ Very good. تۄہہِ کیٛاہ کوٚروٕ اَمہِ خٲطرٕ؟ ویری گُڈ۔ بہٕ وَنو تۄہہِ، تۄہہِ یُس کوسچن کوٚروٕ پنڈت صٲب، میں بہت خوش ہوں اس سوال کا۔ واریاہ لَٹٮ۪ن کَرِ اَسہِ ییٚتہِ پٮ۪ٹھ زَن GDP چھُ اَسہِ منتھلی آسان چھُ، تَتھ منٛز چھِ تِتھَے پٲٹھۍ کہِ یِتھ پٲٹھۍ زَن وٕنکیٚنَس بیک ٹُو وِلیجَس منٛز آیے، اَتھ منٛز چھِ یِوان گرام سبھاہَس منٛز تہِ منتھلی یۄس میٖٹِنٛگ چھِ آسان، تَتھ منٛز چھِ آسان یِمَن یِوان یُن آسان پارٹِسِپیٹ لُکَن کَرُن۔ تَتھ منٛز چھِ أسۍ وَنان گۄڈٕنیتھٕے کہِ تۄہہِ ہسا چھُو نَیہِ رٮ۪تہٕ کِس، یعنی کہِ اَکھ رٮ۪تھ چھُ آسان اَتھ منٛز ڈِفرَنٕس، فرق۔ أکِس رٮ۪تَس تام یۄس زَن تۄہہِ کٲم آسہِ ؤنمٕژ، چاہے سُہ PHE مسلہٕ ٲسِن، چاہے ایجوکیشن مسلہٕ ٲسِن، سُہ ہیلتھُک مسلہٕ ٲسِن، سُہ سپورٹسُک مسلہٕ ٲسِن، چاہے سُہ ایگریکلچر ٲسِن، ہارٹیکلچر ٲسِن، کانٛہہ تہِ ڈپارٹمنٹ یُس آسہِ، بیٚیِس رٮ۪تَس پٮ۪ٹھ ہسا وَنٕنۍ اَسہِ کوٚت واتنٲو یہِ کٲم، اَسہِ کٔرا کِنہٕ کِہیٖنۍ نہٕ۔ مگر تَتھ منٛز چھِ لاپروٲہی کران ہر کانٛہہ ڈپارٹمنٹُک۔ کلاس فورتھُک یُس مُلازِم، أمِس چھُ تُلان بِچٲرِس کڑان آرڈر، اور یُس زَن تَمیُک یہِ ہسا سیکنڈ آفیسر، یُس زَن یہِ ہسا یہِ آفیسر اکھ آسان چھُ، سُہ پننِس آفسَس منٛز چھُ آسان کران، سُہ گرِ پننہِ چھُ آسان بِہِتھ، whatever, God knows better۔ بہٕ چھُس تَتھ تہِ وٕنکیٚنَس یہِ تنقیٖد کران تِمن لُکن، بیٚیہِ دِوان اکھ مشورہ، مودبانہ گُزٲرِش، کم از کم چھُ پگاہ اللہ تعالیٰ ہَس نِش جواب دیُن۔ مرکزی سرکار یہِ لُکن ہٕنٛز سٹیپ تُلان چھُ، مرکزی سرکارن یُس سٹیپ تُل یا سٲنۍ گورنر صٲبن یُس سٹیپ تُلمُت چھُ لُکن ہٕنٛدِ بینِفٹ خٲطرٕ، اتھ منٛز یۄس لاپروٲہی گژھان چھِ، وہ ملازموں کی طرف سے ہو رہی ہے۔ تِکیٛازِ کلاس فورتھُک مُلازِم یِیہِ، فرض کرو مےٚ چھُ کلاس فورتھُک مُلازِم کانٛہہ، چاہے سُہ PH یُک ٲسِن، ایجوکیشن ٲسِن یا کانٛہہ تہِ ٹیٖچر، گوٚو أمِس چھُ رجوع کرُن گۄڈٕ پننِس آفیسرس سۭتۍ۔ سُہ افسر صٲب میون تُلہِ پتہٕ، پتہٕ کرِ سُہ پننِس ہیڈس سۭتۍ، سُہ ہیڈ تُلہِ پتہٕ، پتہٕ کرِ سُہ گورنمنٹس سۭتۍ۔ کب تک یہ چلے گا؟ مشکل ہے اس بات کا مجھے۔ مےٚ چھُ بڑٕ افسوٗس کہِ اگر یِم منتھلی میٖٹِنٛگن منٛز آسان یِوان، لُکن نِش یُس جواب دہ چھُ، آنریبل سرپنچ صٲب آسان، BDC یا DDC، أسۍ کرو سرپنچن ہٕنٛز کتھ، سُہ ییٚمہِ ساتہٕ پنچایتس منٛز یِوان چھُ منتھلی میٖٹِنٛگ منٛز، تتہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ لُکن برونٛٹھ کَنہِ؟ کیٛازِ ییٚمہِ ساتہٕ نہٕ آوُے کانٛہہ چھُ، اِنپُٹٕے چھُنہٕ کانٛہہ یِوان تتھ منٛز۔ محترم ڈار صٲب۔ جی۔ اکثر یُس GPDP meeting چھِ گژھان، یہِ چھُ آسان مُلٲزِم بوے یِنَے وُن، یہِ چھُ دَپان، مےٚ ہسا چھُ کَتہِ تام خانٛدر، مےٚ چھُ سالس گژھُن، مےٚ ہسا چھُ کیٛاہ تام کٲم، کانٛہہ چھُ دَپان، مےٚ چھُ گرِ تعزیت۔ یِم چھِ سرکٲرۍ تنخواہ نِوان، یِم چھِنہٕ سرکارس تنخواہس منٛز کٔمی کران کینٛہہ، سرکارس چھِ یِم پوٗرٕ تنخواہ ہٮ۪وان۔ یُس UT گورمنٹن یہِ اکھ کوٚڑ یِہنٛدِ خٲطرٕ کہِ یِمن ہیٚیِو سا ریٚتۍ حساب، یِمو کۭژاہ کٲم کٔر دفترن منٛز، یِم چھا ڈیوٹی پوٗرٕ کران۔ تُہۍ کۭتیاہ خۄش چھِو یتھ UT گورمنٹس؟ وٕچھِو، مےٚ ووٚن گۄڈٕنیتھ یہِ حظ، پنڈت صٲب، مرکزی سرکارن، Honourable Prime Minister of India Mister Modi جی ین یُس سٹیپ تُل، کُس کیٛاہ وَنہِ، میں بہت خوش ہوں اس سٹیپ کا۔ گورنر صٲبن کُس سٹیپ چھُ تُلان لُکن ہٕنٛدِ بینِفٹ خٲطرٕ، میں اس میں بھی بہت راضی ہوں، خوش ہوں۔ وٕچھِو، کٔمی کیٛاہ چھُ، یُس زَن تۄہہِ ووٚنوُ، مُلازِم کانٛہہ چھُ وَنان، مےٚ ووت تعزیت۔ اچانک چھُ ہٮ۪کان کٲنٛسہِ تعزیت وٲتِتھ، نو ڈاوُٹ، تٔمِس سُہ ہٮ۪کون رُکٲیِتھ۔ مگر آفٹر that, پَتہٕ یُس بیٛاکھ رٮ۪تھ یی، تَمہِ ساتہٕ گوٚژھ سُہ یُن۔ وۄنۍ وَنہِ کانٛہہ سا، مےٚ ہسا چھُ خانٛدر۔ صحیح چھا حظ کِنہٕ کِہیٖنۍ نہٕ؟ اَمِچ تہِ چھِ ضروٗرت۔ کیٛاہ کوٗتاہ روزِ ہا اَصٕل، اگر سُہ پنٛنِس آفِسَس، کنسٔرن آفِسَرَس آسہِ ہا وَنان، بہٕ نہ حظ ہٮ۪کہٕ نہٕ پَگاہ یہِ ہسا یِتھ کِہیٖنۍ، تِکیٛازِ because of مےٚ حظ چھُ پَگاہ تعزیت ووتمُت یا مےٚ حظ چھُ پَگاہ خانٛدر۔ سُہ آفِسَر تُلہِ ہا کنسٔرن ڈِپارٹمنٹُک، سُہ سوزِ ہا بیٚیِس مُلازمَس۔ صحیح چھا حظ کِنہٕ کِہیٖنۍ نہٕ؟ اس لیے چھُ اَتھ منٛز لاپروٲہی مُلازمَن ہٕنٛز تہِ۔ مگر ڈار صٲب، اَسہِ ؤنۍ تو یہِ کَتھ، یُس سابقہ سرکار ٲس یَتھ، یہِ کوٚر تِمو یہِ عادت، یہِ لاپروٲہی کَرُن أکِس مُلٲزمَس، کہِ یُس وُنہِ تہِ یِمَن یہِ عادت چھُنہٕ ژَلان کِہیٖنۍ، مگر یِم حظ ینٛگ جنریشن آفِسَر چھِ اَسہِ لَگان یا مُلٲزِم چھِ لَگان، تِم چھِ سٲنۍ بَچہِ، تِم چھِ واریاہ اَصٕل کٲم کَران۔ جو یہ سابقہ سرکار کے ملازم، وہ ابھی بھی اس میں کوتاہی دیکھیے، آپ نے کوسچن جو کیا نا، اس کی بات پر میں آؤں گا نا۔ آپ خود واقف ہو، پبلک بھی واقف ہے، چاہے ملازم ہو یا سول ہو، امیر ہو یا غریب ہو، اس بات پر میں نہیں جاؤں گا۔ البتہ اتنا میں جا سکتا ہوں کہ تِمن یۄس خٲمی پنٕنۍ کٔرٕکھ، تمیُک سزا۔ سزا گوٚو اکھ۔ وۄنۍ یُس آز کل چھُ، أکِس مُلٲزمَس اوس پٮ۪وان، أکِس بُزرگَس، جوانَس، میل یا فیمیل ہو، تٔمِس اوس پٮ۪وان پنٛنٮ۪ن پنٛنٮ۪ن کنسٔرن ڈِپارٹمنٹَن نِش گژھُن، ییٚتہِ تٔمِس کٲم آسہِ ہا۔ چوٗنٛکہِ خۄش قسمتی چھِ یُس زَن سٹیپ تُل مرکزی سرکارَن، UT گورنمنٹَن، کہِ آز چھُ مُلٲزمٕے لۄکُٹ یا بوٚڑ واتان لُکَن نِش، ؤنِو تُہۍ کۄس پرابلم چھو۔ صحیح۔ اَمیُک یُس پریزنس چھُ، اَمیُک ذِمہٕ دار چھُ، سُہ چھُ حلقُک آنریبل سرپنچ۔ صحیح چھا حظ کِنہٕ کِہیٖنۍ؟ ٹھیٖک۔ مگر مُلازمَن چھُس بہٕ بیٚیہِ گُزٲرِش کران، یہِ با وُنیُک تام گوٚو، تہِ گوٚو۔ مگر خۄدا را سوٗنٛچِو پنٛنِس تنخواہَس، خۄداے کٔرِنو کام برکت۔ ایمانداری سے کرو۔ ہاں، کام اچھے طریقے سے کرو، ایمانداری سے کرو، لوگوں کی پرابلم جو ہے وہ سنیے، اس پر ٹیک اپ کرنا وہ آپ لوگوں کا کام ہے۔ یُس زَن لُکَن یہِ جواب دیُن چھُ، أسۍ سٲری چھِ جواب دہ، مُلازِم، لۄکُٹ، بوٚڑ، کُنہِ تہِ ڈِپارٹمنٹُک، أسۍ چھِ لُکَن یہِ جواب دہ۔ ڈار صٲب، بہٕ کَرٕ تۄہہِ سۭتۍ ٲخری کَتھ باتھ۔ جی۔ یِتھ کٔنۍ یۄس یہِ آز آن لاین، مطلب، چھِ ہر کانٛہہ کٲم گژھان، سرکار چھِ وٕنکیٚس، اگر کانٛہہ مُلٲزِم لگان چھُ آن لاین ایٚگزامَس منٛز یُس پاس گژھِ، یَتھ منٛز بَنے IAS تہِ، یَتھ منٛز بَنے KAS تہِ، غریٖب یِمَن نہٕ پونٛسہٕ پیٚیہِ بَرٕنۍ۔ سابقہ سرکارَس منٛز ٲسۍ، اگر کانٛہہ KAS بَنہِ ہا، تٔمِس ٲسۍ 40 لَچھ، 50 لَچھ ہٮ۪وان، یا اگر کانٛہہ SO بَنہِ ہا، تٔمِس تہِ ٲسۍ 20 لَچھ، 22 لَچھ ہٮ۪وان۔ تہٕ اَتھ منٛز کۭتیٛاہ چھِو تُہۍ خۄش، یُس أمۍ UT ییٚمۍ سرکارَن کوٚر، یَتھ منٛز چھُ غریٖب تہِ لَگان اَفسَر، أمیٖر تہِ لَگان، ییٚلہِ تِمو ایٖماندٲری سان ایجوکیشن حٲصِل آسہِ کٔرمٕژ؟ وٕچھِو حظ، بوٗزِو۔ یَتھ چھُنہٕ کٕہٕنۍ تہِ رُشوت لَگان۔ نہ، نہ، بوٗزِو، بوٗزِو۔ بہٕ وَنو تۄہہِ، تۄہہِ کوٚروٕ بہتریٖن کوسچن۔ اگر أسۍ وَنو گۄڈٕنیتھٕے کہِ تِم ہسا ٲسۍ کران یِتھ پٲٹھۍ، پونٛسہٕ ٲسۍ رَٹان، مگر تَمہِ وقتہٕ تہٕ أزکِس وقتَس اگر أسۍ پانہٕ ؤنۍ یہِ کَرو، ترازوَس منٛز ترٛاوو، ترازوٗ مطلب گوٚو یہِ ہسا یہِ ترٛکٕر، اگر تَتھ ترازوَس منٛز أزیُک حِساب ترٛاوو، آز چھِ حقیٖقی معنی منٛز أمِس غریٖب سٕنٛدِس بَچَس حق میلان۔ کیٛازِ سُہ چھُ رِٹن ییٚلہِ کران، تٕہٕنٛز قٲبلیت چھَنہٕ آز چھُپان۔ تٕہٕنٛز قٲبلیت چھِ آز سرکار ہاوان سیوٚد، آ، یہِ چھُ قٲبِل، تٔمۍ سٕے چھِ اپوینٹمنٹ کران۔ یُس زَن برونٛٹھِم اوس، اگر سُہ ناقٲبِل تہِ اوس، یہِ غریٖب کوٚت، مظلوٗم کوٚت گژھِ ہا؟ آز میوٗل أمِس غریٖب سٕنٛدِس، مظلوٗم سٕنٛدِس بَچَس حق، because of ییٚمہِ ساتَن مرکزی سرکار، UT government, honourable governor صٲبَن یہِ سٹیپ تُل، تہٕ بہٕ چھُس تِمَن مشکوٗر کران۔ اور اگر یِہوٚے آیندٕ خٲطرٕ تہِ روزِ چالوٗ، سُہ دوٗر آسہِ نہٕ کانٛہہ دۄہ، ییٚمہِ دۄہ نہٕ أکِس غریٖب اَکھ بَچہِ، تٔمِس روزِ یہِ پَنُن حق پھیٚکھ، یُس زَن تٔمِس کنتاہ دی پَگاہ سیٚمبہِ، سُہ تہِ آسہِ پَگاہ مُلازِم اَکھ، چاہے لۄکٹُے ٲسِن یا بوٚڑ آفِسَر ٲسِن۔ آز کل چھِ نیران بٔچی یا بَچہِ، میل ہو یا فیمیل ہو، أمِس غریٖب سُنٛد بَچہِ چھُ بَنان KAS تہِ، أمِس غریٖب سُنٛد بَچہِ چھُ بَنان وٕنکیٚنَس بٔچی تہِ IAS تہِ۔ مگر ییٚمہِ ساتہٕ مرکزی سرکارن خلوٗص نیتس پٮ۪ٹھ یہِ سٹیپ تُل، واقعی طور گوٚژھ أمِس غریٖب سٕنٛدِس بچس واتُن راحت۔ واقعی طور گوٚژھ یہِ غریٖب سُنٛد بچہٕ محنت کھسٕنۍ وۄٹھ۔ اِنشاءاللہ۔ آز واتہِ تٔمِس غریٖب سٕنٛدِس بچس، یِم رۄپیہِ 10 سُہ بِچور اوس کٕنان، یا پنُن زٔمیٖن سیر کٕنُن، پنُن موٚزوٗرۍ دۄہ کوٚرُن، پنُن لون کوٚرُن، قرضہٕ کوٚرُن، أمِس بچس یا بچی سٕنٛدِ خٲطرٕ۔ آز ووت أمِس خۄدایَن رُت بہار، مگر ییٚمہِ ساتہٕ قیادت اصل چھِ آسان۔ یۄس یہِ ڈیولپمنٹ گٔے یَتھ یوٗ ٹی گورنمنٹَس منٛز یِمَن ترٛٮ۪ن ؤرِیَن، اَتھ چھِوا تُہۍ مطمئن پوٗرٕ؟ ہاں۔ آپ رہیے۔ کے بارے میں، وٕچھِو حظ، بہٕ وَنو تۄہہِ اَتھ منٛز حظ پٔنڈِت صٲب یِتھ پٲٹھۍ کٲشِر پٲٹھۍ۔ مےٚ ووٚن گۄڈٕنیتھٕے یِتھ پٲٹھۍ اٮ۪ن پاوَر کوٚرُکھ، أکِس جے ای یَس نِش اوس گژھان عوام، دَپان اوسُس، وَلہٕ سا وۄنۍ وٕچھِ مےٚ ییٚلہِ ٹایم یِیہِ۔ چوٗنٛکہِ اٮ۪ن پاوَر کرنہٕ سۭتۍ، پنچایت مستحکم بناونہٕ سۭتۍ، فعال بناونہٕ سۭتۍ چھُ آز یہِ ایٚگزن تہِ واتان۔ چھا؟ گٔے آبٕچ سہوٗلیت الگ، ڈیولپمنٹس منٛز چھِ یِوان پرٛٮ۪تھ کانٛہہ چیٖز۔ ییٚتہِ پٮ۪ٹھ أسۍ آیہِ، بہٕ کَرٕ پننہِ 3 ایئرسٕچ کَتھ۔ کانٛہہ کوچہِ چھُنہٕ سُہ یُس نہٕ بَنیو، چاہے آر اینڈ بی یَن کوٚرا، پی ایچ ای یَن کوٚرا، پی ایچ ای یَن کٔر پَنٕنۍ کٲم، آر اینڈ بی یَن کٔر پَنٕنۍ کٲم۔ وَن ٹایم ہیٚکہِ نہٕ سٲلِم گٔژھِتھ کینٛہہ، مگر تقریٖباً وَنہٕ بہٕ اوور آل یُس زَن گوٚو ڈیولپمنٹ، سُہ گوٚو 70-85%۔ 15% چھِ تِم، یُس زَن مےٚ وُنۍ ووٚن، یُس زَن وِزِٹِنٛگ آفیسَر چھِ ییٚتٮ۪تھ دیبا جی، مےٚ کوٚر یِمَن رِکویسٹ، یِمَن دیُت مےٚ رِٹٕن لیٖکھِتھ پنٛنہِ حلقہٕ کہِ طرفہٕ، یہِ واتہِ کَنسٲرٕن ڈِپاٹمنٹَن منٛز۔ انشاءاللہ بہٕ تھاوٕ اُمید یِہوٚے کہِ یِم سُہ دۄہ حظ چھُنہٕ دوٗر کِہیٖنۍ۔ جو رہ گیا تو وہ ہوگا انشاءاللہ۔ ہاں، وہ ہوگا انشاءاللہ۔ چلو ڈاکٹر صاحب، آپ نے ہمیں ٹائم دیا بات کرنے کا، آپ کا بہت بہت شکریہ۔ بیک ٹو ولیج 5 پروگرام اوس آز ماروَلَس منٛز چلان۔ آز ووت اختتام۔ خدا حافظ۔